اتایب شیرازه دپنه یه ماتی سرکار چو واتمه سانیز گامس مز یه چی تیوت خرابی ماتی سرکار امیز گز بپت کاز کن کس پیرس نشای زنگ زکار ناوست هر کن امیز ما چو پت میانی تینسش پای تای کیا وانای میمی جی تای ما عبدالگفار نی آس نی تیم سرگی پیٹ دکان زتریا بنای میت تای ایمی چی بیردوزر سای تیم تی وال میت بے آس نیم عبدالرشید نیچی کمپلیکس بنو مت بوڑ بار تای ستی حال چک وال مت تلای چھاپ کر میں کھا کرنی من دکانن تا کمپیکسن تا چو کھالی لگ میت کمپیکس نای بواز یک نت میں یہ وائر چھٹانگ آس آتھائی با لگیا ونی تیم تیم فاصل آسس لگیا ونیت وان با شاہی آسس کرن یہ تھیو ما زہر گستو بازر کے نین پا انتا پتھو چن پیٹری پیٹ بھائی ایسا ساتھ لگے ہوئے گانڈ گئی گانڈ روہن گو روہن لیمب گئی لیمب ٹماٹر گئی ٹماٹر لاڑ گئی لاڑ آل گئی آل نیم خوراک ایسے وابداون وہاں کھیوا یہ شنکیا گوش یہ کھیوا شنکیا گوش مس موتی سرکارس تی وائی تی وائی تی بے میمی آئی تی ایم پیروز حمدن آیام آج پھونس مزائی تی تیمان بیچارن گریبن تی تیتھ مکان والن تم کوتا وادن تم کوتا وادن توڑ چھن پا شمار رہی ہے شمار چھن پا توڑ تائی بلڈوزر ہے تار ایم موڈین جیم پیٹ ہے ساسن ما لچن ما اس کرورن ما اس تار ان بلڈوزر یوڑ اصلی ایک اور اکی لگیا ہونی تیما سیاست دانن وانن بانن وانن بے یمن گریبن گریب یما سیاست دانن یمن بیچارن کاکت یمن والک پریت کی نای لگیا ونیت امیس موتی سرکارس امیس موتی اس وات بل آره الیکشنس یہ پاون بس شیٹ پیٹ پاتر امیس خاص بے یار پیٹ امیس ہم بے خبر امیس ما چو پت میں این پای میں این ٹینسک مگا الگ یم ووٹ ترائن امیس وات بے الیکشنس امیس تار بے فکر پت تای میمیا چاہای وزی یت کشیر کچا گریبی آنی یمائی چی کرن گریب مار تای گریب آسا چی بیچاریس اگر تیمیس پاڑ چھنے آسان پاڑ تای سکی ہائی چھا سوالن مگر می ہائی باسن یم سیاست دان چھنے می باسن امنی پیچ چکی جاد کرم آنی آٹ چھا آوان کاکتی مگر امنی ماننی یمائی پیٹھی بلڈوزر تاتی پکناوان تای ناشی رازا یمائی دا پا یم گائز گریب گاچن یم دا پا یم گائز گریب گاچنے پتلا ڈھاک پاتتے تے برونٹتے والیو سا دیہو رائی خدا مگر سون چھنا خدای سون چھنا خدای سو چھنا سون بوزن وال سو چھنا سون دن وال لگے بالائی تو میں پیو کین تھا یاد چھا کام پریاب کرن میں مشت چھو پت گچن آئی تراتیت میں انس کین تھا پیو یاد آ ون پی یاد چھا خدای صحت دینے تو ون پی میں یاد اچھا یہ گاش چرائی شا کشیر مازی ہوت یہ چھائی کشیر مازی ہوتے گاش چرائی آہن سا یہ چھنا جنبیس مز یہ چھنا دل مز یہ چھنا کیا چھت ونن بمبی مز یہ چھنا باکین سٹیٹن مز باکین مز چھنا آئی لگوائی میانی وائر بلائی لگوائی تک میانی ساک ڈوریز بلائی تاتنائی تھومت کہیں دا پانا یورتی ما وائتن سائن وائر مز تیمیس ڈوزر والیز دیم پان بطھی داریت با دیم سا توکنا ٹار کھاڑن گوڑ چھو تیمیس میانی لاش پیٹ کھاسون آدھے ہیک ستات کیاں کریت تای تات پیٹھا یوسم لگیا ونی سو چھاتا گیر بانو آمد سو اسم لگے ونی ٹین شڑ بنومت پاڑ بنومت مے دب تماج دما اسو چما رات کالس اکتو کی یی مز آنی لگے ونی اگر ساتین یک وڑایت تیلے مرب پت کے چھڑ ہن ساجو ڈارلنگ روہی جانا ایموٹ کی ایسا پھوٹ آتھا دراو سٹاس ہتے مہ گئے ہاٹے بہت تلے وتھا تو یہ فون سے چندس حالے بچی تو چارج وچ فون وون چھ کانہہ کران ایمرجنسی زن اس مون تھا تو فون تو چارج میت نہ چھ یت کہین نہ مے باسا اشوا رحم ٹاٹھن گسن فون چارج کرنے یہ انورٹر تنے چھ درانی یا چھ گسن بہت تو بہت یہ تہ وندا سا چھ پنی آسا مشکلات انسانس آسا اتھ من چھ یہ مچ گسن خراب اچھا دیدی یہ دراوے اتھ مچ ٹاس بہ اسس ونا یہ کا درائی ٹاس یوت بوڑ ٹاس اہن ون کیا کرو یت وندس من مچن ٹاس نیران یہ مچھ یت وندس من خراب گسان
وۄنۍ مےٚ کیاہ کوٚر یتھ فونس، ولا وۄنۍ کتہِ اوس مےٚ پاے مٔر چھےٚ خراب گٔمٕژ، مےٚ نے اوس نہٕ پاے، وۄنۍ تھاو بہٕ حالس یِتھے پٲٹھۍ فون. اہنی وۄنۍ کٕہٕنۍ کرو چارٕج، اِنوٲٹر تہِ چھُ پٔزۍ پٲٹھۍ بِہتھٕے گژھان، گۄڈٕ نے یِمن اِنوٲٹرن تہِ کِہینۍ نیران، وۄنۍ کیاہ کرو، وۄنۍ مہ نِیکھ شہرٕنۍ وہرٕنۍ، اگرے کانٛہہ رۄپیہِ ہتھ پنژاہ کھنٛڈ یِم کرہن پرٛٮ۪تھ کٲنٛسہِ گرس، تیٚلہِ ہا یی ہا یہِ جلدی شہرنہٕ. اہنی وۄنۍ کوٚت گژھو، ونٛدس منٛز ہا چھِ زیادٕ پاورٕچ ضروٗرت آسان. بیٚیہِ ہا اہنی کوتاہ کال نیرکھ اتھ ہڑ درمی، اتھ ہڑ درمی کوتاہ کال نیرکھ، وۄنۍ یِم نہ چھِ رۄپیہِ ہتھ تہِ دِوان کِہینۍ نہٕ. مگر اکھ چیٖز وٕچھ، یۄس دود آسہِ تٔسۍ بِچٲرِس چھِ لگان پاے یہِ دگ کیاہ چھےٚ کران. یِمن مردن کیاہ بیٖٹھ پانس اندر کُنتھ مۄکلاوان دۄہس ژِنہِ کانٛگرِ جورا جورا. اہنی اسہِ زنانن بِچارٮ۪ن سختی، آب آسہِ تُرُن، اسہِ بانہٕ پلو سورُے امے تُرنہِ آبہٕ. وۄنۍ آیہِ یِمن پانے قدر، اہنی ییٚلہِ پانہٕ یِم گیس مۄکلاونکھ نے، ییٚلہِ گیس مٔٹ مۄکلہِ یِمن، یِم دِن ہتہٕ بدل زٕ ہتھ. نتے اسہِ تام آسہِ اہنی زنان بِچار تہِ ہن توٚمُل تہِ اگر رٹہن، کیازِ اسہِ چھُ پاے اسہِ کیاہ چھُ پتہٕ گژھان. وۄنۍ ییٚلہِ دِوٲنی چھُ کانٛہہ، وۄنۍ ژھٕنتس بلاے، وۄنۍ یہِ گام کرِ تہِ کرو أسۍ تہِ. اہنی اسے چھا وۄنۍ یوٗت ٹینشن ہیوٚن، وۄنۍ ہے چھُ سہل مگر تنٛگ چھُنہ یِوان. پٮ۪ٹھے یِمن ونٛدٕ رٲژن منٛز چھُ دِکھ گژھان امہِ پاورٕ روٚستُے، آز ما چھُ چلٲنی امہِ ورٲے کینٛہہ. اہنی پوزے ووٚنُت دیٖدی، کوتاہ کال نیرکھ اتھ ہڑ درمی، گۄڈٕ چھُ آز زمانے خراب گوٚمُت، کٲنٛسہِ چھُنہٕ کٲنٛسہِ ہُنٛد خۄش یِوان. یِم چھِ وَنان ہُہ اگر نہٕ دِیہِ بہٕ کیازِ دِمہٕ، یہِ اگر دِیہِ بہٕ کیازِ دِمہٕ نہٕ، یِم چھِ أتھۍ کُن لٔگمٕتۍ، ہُہ دِی نہٕ تہٕ بہٕ تہِ دِمہٕ نہٕ، ہُہ دِی نہٕ تہٕ بہٕ تہِ دِمہٕ نہٕ. اہن سا ییٚلہِ تُہۍ دِیو ہُہ تہِ دِی پانے. گۄڈٕ چھِ دۄہس آسان تموک تہٕ سِگریٹ ڈٔبۍ چھِ چٮ۪وان تیٖتِس، ہتس ہتس رۄپیس چھِ دۄن دۄن ہتن یِم سِگریٹ ڈبہِ دۄہس چٮ۪وان، تمہِ ساتہٕ نے چھکھ نہٕ کٔمی گژھان کینٛہہ. البتہ امہِ ساتہٕ چھکھ یِوان، امہِ ساتہٕ چھکھ یِوان وۄتھ ژھٹھ، امہِ ساتہٕ چھِنہٕ دِوان یِم رۄپیہِ پنٛژاہ رۄپیہِ ہتھ. یہِ چھُنہٕ سونٛچان وٕنکیٚس ییٖتِس سردی منٛز یہِ زنانہٕ مۄہنیو کوٚت گژھِ. پوٚز ووٚنُتھ، ییٚلہِ یِمن بہن بہن تُرٛوہن تُرٛوہن شیٚتن گیس مچہِ پیٚن نہ پگہہ اننہِ، پتہٕ کڑن اسہِ کیاہ، اَسہِ چھُنہٕ آسان زٕہٕنۍ پاوَر، خلق ہے کَران ڈَبٕل فیز، زٕز ترٛےٚ ترٛےٚ بایلَر ہیٖٹَر تہٕ زَن چھُ اَسے یوت محلہٕ منٛز. وۄنۍ کیاہ گژھِ سانہِ ہَتہٕ سۭتۍ؟ اہن ییٚلہِ نہٕ باقیو دِتُے تہٕ تیٚلہِ کیاہ کَرو وۄنۍ؟ وۄنۍ آیہِ یِمن پانے قدر، ییٚلہِ یِمن صُبحس پیٚیہِ نہ تُرنہِ آبہٕ بُتھ چھَلُن، بَس یِمن کیاہ یی قدر، یِمن چھُ وٕنکیٚس باسان. اہنہِ اگر وُنی نہ کۄکَر آٹو ژٕ وُزِ ڈَوان کیاہ آسنے، مگر یہِ ہَتھ رۄپیہِ چھُنہٕ دِوان کینٛہہ. وَلہٕ سا وۄنۍ ییٚلہِ نہٕ دیُت کٲنٛسہِ تہٕ اَسے کھوٚتا بارِ، گژھن پانے. مگر ژٕ سونٛچ اہنہِ، وۄنۍ کیاہ فرق پیٚیہِ ہے یِمن، وٕنکیٚس واتہِ ہے آرام. ہتے امہِ آبہٕ سۭتۍ ہے چھُ نوٗن پیٚوان، مےٚ نہ چھَس نہٕ دۄن گٲنٛٹن ٹھٲٹھی یِوان بُتھ چھٔلِتھ پَتہٕ. یہِ کیاہ دٔلیٖل، یہِ کیاہ ٲڑۍ اور واتان ٲڑۍ اور اَسان؟ فِراز صٲب یہِ کیاہ دٔلیٖل؟ بہٕ ٲسٕس باتھ روٗمَس منٛز گٔمٕژ بنٛدو، نہ اورے لگیو وۄنۍ ژےٚ شورِ گو گو، ٲس خارے ٲسا اور بنٛد نہ ٲسٕس گٔمٕژ، ژےٚ ووٚنُے مےٚ ہر وِزِ ہتے سرٕد سرٕد تہِ ہسا کھٮ۪وان، أمۍ گرمی ہے مٔرکھ، تٲوٕے گوٕے تٲو، پگہہ آسیکھ پَتہٕ ڈاکٹرس آوٕنۍ، پَتہٕ منٛدچھاوَن ڈکھ اِنسانَس، پَتہٕ آسی وۄنۍ کیاہ وَنے بہٕ یِمن لُکن تھی. گرم گرم مہ کھےٚ زیادٕ کیٚنٛہہ بوٗزتھا، اَمہِ سۭتۍ چھُے پَتہٕ سُہ دود منٛدچھاوَن ڈکھ دود کرانے، پَتہٕ بٲرِکھ نہٕ لُکن بُتھ ہاونَس، سرٕد سرٕد کھےٚ بوٗزتھا. نے یورے سُہ شورِ گو گو ووت بے، مےٚ دوٚپ نِندرِ زۄلہ تراو بہٕ، آرام زۄلہ تراو، نے اورے شورِ گو گو، اورے لگیا ؤنِتھ، اورے پھٹنٲمٕتۍ لال أکِس اکھ. پھیرا سا دِس نیو سامان شل دارِتھ، منٛدچھاوان حظ چھُکھ مےٚ پتہٕ بٔج ماج، بٔج ماج چھُکھ پتہٕ منٛدچھاوان یِمن لُکن تھی. بوٗز مےٚ دٔلیٖل کیاہ ٲس، أمۍ گُلہٕ ٹھُکرن اوس نے نیچِس کوٚرمُت ییٚتہِ نیایہِ نہِ، وۄنۍ اَصٕل پٲٹھۍ کوٚر ہسا نٔے وارٕ کارٕ نِشٲنۍ وُشٲنۍ، بٲیی اوسُکھ ڈریور، یِمن کیاہ سا کٔمۍ تام ووٚنمُت، ہے تُہۍ کیاہ کٔرِو تَتہِ، تِمے أہلی دِش چھِ، تُہۍ ہے ہنفی چھُو، تُہۍ کیازِ کٔرِو تَتہِ خانٛدر، یہِ شوٗبی نہٕ. تہٕ یِمو آے پانہٕ ؤنۍ کَلہٕ پھاٹنٲے، یِم چھِس دَپان ہے تُہۍ چھُو أہلہِ دِس، یِم چھِ دَپان ہے تُہۍ چھُو اَنہنفی، أسۍ کَروٕے نہٕ پانہٕ ؤنۍ، تُہۍ زَنَے دُشمَن دٲری یِمَن پانہٕ، مےٚ نَے تَران سَمجھی. آ تۄہہِ میٲنۍ موج آے، نہ یہِ تہِ چھا یِم گُلہٕ ٹھُکرٕنۍ، تو خراب خراب، نہ وۄنۍ کیاہ، یہِ کٔمۍ چھا کہِ لٲشہِ دِژمٕژ دٲرِتھ، تو کیاہ گوٚو یَتھ کٔشیٖرِ، فیروزا کیاہ گوٚو یَتھ کٔشیٖرِ، مےٚ نہ حظ چھُنہٕ گۄڈٕ یہِ فِکرِ تَران یِم جماژ کٔمۍ چھِ کَجمَژ، اَن لَگیا ؤنِتھ، اَڑٮ۪ن چھِکھ لالہٕ پھاٹنٲمٕتۍ، اَڑٮ۪ن چھَکھ دَنٛدٕ ؤٹی پھاٹنٲمٕتۍ، اَنہٕ یہِ چھُنہٕ گۄنہ، یہِ چھُنہٕ گۄنہ، یَتھ کٔشیٖرِ کیٛاہ گوٚو، یَتھ کٔشیٖرِ کیٛاہ گوٚو، یہِ کیٛاہ چھَس بہٕ بوزان، اَستغفِرُاللہ اَستغفِرُاللہ. اَہن سا یہِ گٔے یہِ گوٚو گۄنہ، یہِ گوٚو گۄنہ، یَتھ کیٛاہ چھَنہٕ ترٛٹہٕ وَژھان یِتھٮ۪ن یِہن اِنسانَن، یِموٕے منٛدچھو یہِ سون قوم.
أتھی ون گر گر کی کہانی تو بیس ہنگ تہ منگے تیس ہنگ تہ منگے ہاون کی آن یہ وارکار اس وچ تی ہو یمن لکن برابر یہ دلیل گئی ہتے سور سون اونک واپس پریت کی کورک تم لڑائی گئی دپن اس گل ٹھکرن نیچو دپمت دپنس اگر مے بیہ دوبار پیوک کیا ات ون بہ دمے کانگر پھلنائت دپنس کیا ات ون ہے تی چھو الگ اس الگ یمن گئی سہ لڑائی تی خدائے کرتن رام پتہ وکھ بہ مے ستو ہو تی کیا ون تی پان ون بارن چھو ات کیا پریشانی سے مسلمان تی تہ تم سی ماج زامت یم تہ تم سی ماج زامت تی تہ مسلمان یہ تہ او گو کیا تی ہتے یور ان وچ سہ جانگے گو خدائے کرنے رام میائی چھ گوڈنک لٹ وچھ مت زندگانی مز خدائے کرنے رام نسا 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 بہ گیس لگیا ون شرمند بہ گیس شرمند یمو ہمسایو سانو کرا یھ کت افسوس افسوس بنائے لگیا ون یتھ ون پنہ زامترس بہر پن بوت دنس ہائی افسوس ہائی افسوس نسا یہ چھ لڑائی یہ چھ لڑائی بہ نہ ہیک ونتھ کی بہ ہیک نو ونتھ کی ہائی افسوس ون آن دپان لکھ ہے ویڈیو کیا آو نہ رات پہ نسا پاورے نئی اس پاورے اس باج سن درے ون پیو بی جائے گھن ون کیا ونو تہ بہ پاورے اس رات پہ اچھے مٹن تتھ سہ ٹاس درو تک تراو سہ ٹاس ساس مز لگیا ونس ستمس ریتس مز ون بنان پہ باج سن درے ون ون بنان پہ ون نسا ون کیا کروس ترٹ چھوس ونکس ساؤنڈ شل دمہ سا دارت اچھا بہ تیل خدایس حل ون گو وارکار پگہ ون گو وارکار پگہ مگر اخ چیز اچھ یہ ہاون یہ پوز ات پہ گھس عمل کریں یہ کیا سا گھس پریت کی فتنہ یہ سا گھس دور کرن یہ گھس دور کرن ات مجھ نصیحت تہ کی ات مجھ اسن خاطر تہ کی اسن خاطر ازو نوان اسن خاطر نصیحت ازو نوان نصیحت خاطر چھا ٹھیک اچھا دیو اجازت اللہ حافظ مگر بوڑ ترازی مے مے چھ موجہ شال پٹ کھسن أمس کال بہ نک وٹ زملہ.